دُنیا دٲری منٛز ٲسۍ زِ پننہِ کھۄتہٕ بٔنمِس انسانس کُن نظر تراوان۔ معموٗلی مسلہٕ چھُ گژھان، أسۍ چھِ اسلامس روشن۔ ژٕ اوسُکھ جمعہس آسان گۄڈنِکِس صفس، ژےٚ ووتُے مےٚ زٕ ترٛےٚ رٮ۪تھ وٕچھنسٕے۔ ہتہٕ حظ، مےٚ گوٚو نہ حظ دُکانس نۄقصان، نہ چھم یِوان نٮ۪مازِ اتھٕ وتھ، نہ چھم یِوان تلاوتس اتھٕ وتھ، بہٕ حظ چھُس یہِ وۄنۍ گوٚمُت سٮ۪ٹھاہ کمزور، بہٕ چھُس صُبحن 9 بجہِ وۄتھان۔ انا للہ و انا الیہ۔ اللہ تعالیٰ فرمان، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ منٛزٕ ہا کرے بہٕ نۄقصان مالس۔ یُہُس چھُس بہٕ باغہٕ والٮ۪ن پرٛژھان، دوٚپُن، صرف چھُ اڑٮ۪ن علاقن اندر 30% فصل، 20% فصل۔ کارٕبارٮ۪ن کُن چھُس بہٕ مُخٲطِب گژھان، تِم دپان، یُہُس روٗد نہٕ تجارتس تمہِ انداز باو کینٛہہ، تمہِ انداز روٗد نہٕ یُہُس تجارت کینٛہہ۔ رۄبس نہٕ روش۔